تھٲیزیو یاد، دُنیاہَس منٛز ساروی کھۄتہٕ گۄڈٕنٮ۪تھ نوٚمو لُکو سوٗدی کاروبار کوٚر شروٗع، سُہ گٔے یہوٗد۔ یہوٗدیو کوٚر ساروی کھۄتہٕ زیادٕ دُنیاہَس منٛز سوٗدی کاروبار شروٗع۔ بینکن ہُنٛد نظام یُس وٕنکیٚس اَسہِ اندر چھُ رٲیِج، یُس جٲری تہٕ سٲری چھِ تمام دُنیاہَس اندرٕ، اَمِچ ابتدا تہِ کٔر یہوٗدیو۔ مگر یہِ تھٲیزیو یاد کہِ یہوٗدیَن یِم پانہٕ ؤنۍ أکِس اکھ کیٛاہ چھِ دِوان، قرض چھِ دِوان، پانہٕ ؤنۍ چھِ تِمو سوٗدی کاروبار جٲری تھوٚومُت کِہیٖنۍ۔ پانہٕ ؤنۍ یہِ تِم کاروبار چھِ کران، سُہ چھِ کران تِم بغٲر سوٗدی، مگر باقٕے پوٗرٕ دُنیاہَس یہِ تِم کاروبار دِن، سُہ چھِ دِوان کیٛاہ تِم؟ سوٗدی کاروبار۔ اور یِہوٚے چھُ وٕنکیٚس وجہ کہِ پوٗرٕ دُنیاہَس منٛز یہوٗدیَن ہٕنٛز کم تعداد آسنہٕ باوجوٗد تمامن پٮ۪ٹھ تِم وٕنکیٚس غٲلب، دۄہ کھۄتہٕ دۄہ مالدار، اور باقٕے مُسلمانن یا باقٕے کُنہِ یعنی مذہبن ہٕنٛز تعداد کم زیادٕ آسنہٕ باوجوٗد تِم چھِ دۄہ کھۄتہٕ دۄہ غُربتس منٛز۔ اور افسوس چھُ ساروی کھۄتہٕ بوٚڑ بار، سُہ گوٚو سانہِ کٔشیٖرِ پٮ۪ٹھ، کہِ ییٚتہِ زن مُسلمانن ہٕنٛز کۭژاہ فیٖصد چھِ؟ 95% چھِ مُسلمانن ہٕنٛز۔ اور 5% سُہ کٕمن ہٕنٛز چھِ؟ کینٛہہ چھِ یہوٗدۍ اور کینٛہہ چھِ تتھ منٛز عیٖسٲے، کینٛہہ چھِ قادیٲنۍ اور کینٛہہ چھِ سِکھ۔ نوٚمٕے چھِ زٕ ژور طبقہٕ یِوان لبنہٕ۔ مگر 95 آسنہٕ باوجوٗد چھو تۄہہِ پتہ، ییٖژاہ ترقی جے کے بینکن کٔر، تیٖژاہ کٔر نہٕ کٲنٛسہِ۔ یہِ گوٚو سون حال۔ یہِ گوٚو أسۍ مُسلمان یِم زن آزٲدی ژھانڈان۔ یہِ گوٚو تِمن لُکن ہُنٛد حال یِم زن ونان، أسۍ کرو اسلٲمی نظام ییٚتہِ قٲیِم۔ اسلامُک نظام ہسا گوٚژھ آسُن سانہِ کٔشیٖرِ اندرٕ۔ کیٛاہ أتھۍ حالتس منٛز یِیا اسلٲمی نظام؟ کیٛاہ أتھۍ حالتس منٛز کرِ اللہ تبارک و تعالیٰ اسہِ پٮ۪ٹھ رحم؟ کیٛاہ سوزِ نہٕ اسہِ پٮ۪ٹھ اللہ تبارک و تعالیٰ ظٲلِم بادشاہ؟ کیٛاہ کرِ نہٕ اسہِ پٮ۪ٹھ اللہ تبارک و تعالیٰ ظٲلمن مسلط، یِم اسہِ دۄہس تہِ دِن سختی اور راتس تہِ دِن عذاب؟ کیٛازِ کہِ یہِ گوٚو سون حال کہِ مُسلمانن ہٕنٛز بٔڑ بار تعداد ٲسِتھ اور تَمہِ کہِ باوجوٗد ترقی منٛز ساروی کھۄتہٕ زیادٕ یُس برونٛٹھ چھُ پکان بینک، سُہ گوٚو جے کے بینک۔ میرے محترم دوستو، یہِ أسۍ پنٕنۍ حالات چھِ وٕنکیٚس وٕچھان، نۄم مُسلمانن پٮ۪ٹھ حالات چھِ وٕنکیٚس یِوان، یہِ تھٲیزیو یاد، حالات چھِنہٕ یِوان یوٗہی کینٛہہ، بلکہِ یِتھۍ اعمال چھِ ہیوٚر کھسان، تِتھُے چھِ پٮ۪ٹھٕ کیٛاہ وسان؟ فٲصلہٕ تہِ وسان۔ اور ونُن اوسُم اکھ واقعہ کہِ ذرا ترٲیِو نظر تِمن زنٮ۪ن پٮ۪ٹھ کہِ زٔنۍ ٲسِتھ کیٛاہ کوٚرُکھ برداشت، مگر اللہ تبارک و تعالیٰ ہن کوٗتاہ بوٚڑ بار انعام کوٚرنکھ عطا کہِ یُس یہِ جنت چھُ، یِنہٕ تُہۍ زٲنِو کہِ جنت چھُ معموٗلی، کہِ جنتس شاید یُتھُے أسۍ مرو تہٕ أسۍ گژھو فوراً جنتس، اسہِ آسہِ نہٕ جہنمس گژھُن کِہیٖنۍ، سانہِ قبرِ اندر آسن نہٕ کینٛہہ گُنسہٕ تہٕ سرف کِہیٖنۍ، یوٗتاہ معموٗلی نہ چھُ کینٛہہ، بلکہِ چھُ امہِ خٲطرٕ ضروٗری گۄڈٕنٮ۪تھ انسانس پنُن پان کیٛاہ کرُن؟ بچاوُن محرماتو نِش، تِمو چیٖزو یِم اسلامن حرام کٔرۍ، تِمو چیٖزو نِش پنُن پان بچاوُن۔ ذرا ترٲیِو نظر، ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلام معراجس گٔے اور معراج پٮ۪ٹھ ییٚمہِ ساتہٕ واپس آے، اَتہِ آیہِ اکھ عجیٖب اکھ خوشبوٗ، زبردست خوشبوٗ ٲسٕکھ۔ اور جبرائیل علیہ الصلوۃ والسلامس کوٚرُکھ عرض، دوٚپُس، یہِ کَمِچ خوشبوٗ؟ اور یہِ ووٚنمو تۄہہِ مےٚ گۄڈٕنیتھٕے، یُس بہٕ واقعہ چھُسو تۄہہِ بیان کران، یہِ کتھ منٛز چھِ؟ مسند امام احمد بن حنبل رحمۃ اللہ علیہ، تِہنٛدِ کِتابہِ اندر چھُ یہِ واقعہ کہِ ییٚمہِ ساتہٕ ہسا تِم واپس آے اور اتہِ ٲس یِوان، سٮ۪ٹھاہ ٲس یِوان خوشبوٗ، سٮ۪ٹھاہ خوشبوٗ آیہِ۔ نبی علیہ السلام فرموو، یہِ کَمِچ خوشبوٗ؟ یہِ کٕہٕنٛز خوشبوٗ؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ گٔے سۄے زٔنۍ، یہِ چھِ تٔمۍ سٕے زَنہِ ہٕنٛز خوشبوٗ یِوان، یۄس زٔنۍ فرعون سٕنٛز کورِ ٲس، کیٛاہ ٲس؟ کنگے ٲس کران، اور ییٚمہِ ساتہٕ کنگے پیٚیَس ؤسۍ، اَتے پوٚرُن کیٛاہ؟ بسم اللہ الرحمن الرحیم۔ اور ییٚمہِ ساتہٕ تِہنٛدِ کورِ بوٗز بسم اللہ الرحمن الرحیم، أمۍ ہیوٚت خداے سُنٛد ناو، أمۍ ہیوٚت کٲنٛسہِ ذات سُنٛد ناو، یُس زن میٲنِس مٲلِس ورٲے چھُ۔ یہِ گٔے أمِس ناراض، دوٚپنَس، ساروی کھۄتہٕ بوٚڑ میون مول چھُ، کیٛازِ فرعونن اوس کوٚرمُت دعویٰ، انا ربکم الاعلیٰ، بہٕ چھُسو ساروی کھۄتہٕ بوٚڑ بارٕ خداے۔ دوٚپنَس، ژےٚ کیٛازِ ہیوٚتُتھ بیٚیہِ سُنٛد ناو؟ اور ییٚمہِ پتہٕ دوٚپنَس، بہٕ وَنہٕ پننِس مٲلِس، بہٕ کرٕ یہِ شکایت پننِس مٲلِس نِش۔ تٔمۍ کٔر تٔمِس نِش شکایت، اور شکایت پتہٕ کرنہٕ، ییٚمہِ ساتہٕ تٔمۍ أنۍ سۄ دربارس اندر سۄ زٔنۍ بُلٲوِتھ، دوٚپنَس، ژٕ پھیر واپس، ژٕ اَن مےٚ پٮ۪ٹھ ایمان، ژٕ مہ اَن موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ ایمان کینٛہہ، ژٕ مہ اَن موسیٰ سٕنٛدِس پروردگارس پٮ۪ٹھ ایمان کینٛہہ۔ مگر سۄ زٔنۍ ایمان نِش واپس پھیرے نہٕ کِہیٖنۍ۔ حالانکہ اسلام چھُ دِوان اجازت، اگر أکِس انسانس وَنہِ کانٛہہ، دَپٮ۪س، بہٕ ہسا مارَتھ، اگرے ژٕ کیٛاہ، ژٕ پَر سا کلمہ کفر، یعنی ژٕ وَن رام رام یا ژٕ وَن بدل کینٛہہ، تیُتھ کانٛہہ کلمہٕ کر ژٕ زبٲنۍ سۭتۍ عطا، یُس زن کیٛاہ چھُ، کلمہ کفر چھُ۔ مگر شریعت چھُ تَمہِ کہِ باوجوٗد اجازت دِوان کہِ انسان ہیٚکہِ پنُن جان بچاونہٕ موٗجوٗب یہِ کٲم کٔرِتھ۔ مگر امہِ کہِ باوجوٗد تٔمۍ زنہِ کیٛاہ، سۄ واپس پھِر نہٕ کِہیٖنۍ۔ تٔمۍ ایمان ترٛوو نہٕ کِہیٖنۍ۔ تٔمۍ اللہ تبارک و تعالیٰ تَمہِ باوجوٗد تہِ مونُن نہ، دوٚپنَس، نہ، ژٕ چھُکھ نہٕ میون خداے کینٛہہ، بلکہِ میون خدا چھُ کیٛاہ؟ یُس زن زٔمیٖن و آسمانُک مٲلِک چھُ، یُس زن سون پالن ہار چھُ، یُس زن سون خالق چھُ، سُے چھُ سون کیٛاہ؟ پروردگار۔ اور تَمہِ پتہٕ چھُ تۄہہِ واقعہ آسہِ تۄہہِ بوٗزمُت بلا شبہ کہِ پتہٕ آیہِ اکھ کڑٲے آیہِ یہِ اننہٕ، یتھ منٛز زن تیٖل آو ترٛاونہٕ۔ تٔمِس ٲسۍ کینٛہہ بچہِ، سٲری بچہِ، گۄڈٕنیتھ آو اکھ بچہِ ترٛاونہٕ، دوٚپنس، اگر نہٕ ژٕ واپس پھیرکھ کینٛہہ، بہٕ ترٛاوَن چون یہِ بچہِ کتھ اندر؟ یتھ تیٖلس اندرٕ۔ اکھ موج سۄ دی پنُن جان، مگر تٔمِس چھُنہٕ یہِ برداشت گژھان کینٛہہ کہِ تٔمِس برونٛٹھ کنہِ کیٛاہ گوٚژھ گژھُن تِہُنٛد اولاد۔ کیٛازِ أکۍ ماجہِ چھِ آسان پننِس اولادس خٲطرٕ واریاہ سختی برداشت کٔرمٕژ۔ اگرے تٔمِس معموٗلی کُنہِ ساتہٕ چھِ باسان کینٛہہ، یعنی زخم لگہِ یا کینٛہہ گژھِ، سۄ چھِ پنُن پان کران پیش، مگر پننِس نیٚچوِس چھِ پننِس سیٖنس سۭتۍ لگاوان۔ سۄ چھِ چاہان میٲنِس نیٚچوِس گوٚژھ نہٕ تکلیف واتُن کینٛہہ، میٲنِس اولادس گوٚژھ نہٕ تکلیف واتُن کینٛہہ۔ بہٕ اگرے گژھٕ، مگر میون اولاد گوٚژھ نہٕ گژھُن کینٛہہ۔ امِچ حقیٖقت چھِ سانٮ۪ن ماجٮ۪ن پتہ۔ مگر امہِ کہِ باوجوٗد ییٚمہِ ساتہٕ تٔمۍ بیٚیہِ تہِ واپس پھِر نہٕ کِہیٖنۍ، تِمو ترٛوو تتھ منٛز، کُس ترٛووُکھ؟ اکھ ترٛووُکھ۔ یِتھے کٲٹھۍ تمام بچہِ کیٛاہ، تمہِ باوجوٗد ترٛووُکھ سۄ تہِ تتھ منٛز، مگر سۄ اسلام نِش واپس پھیرے نہٕ کِہیٖنۍ۔ اور تٔتھۍ کوٚرُس پتہٕ اللہ تبارک و تعالیٰ ہن اکھ بوٚڑ بار اجر نصیب کہِ امام الانبیاء، یُس تمام انبیاہن ہُنٛد کیٛاہ اوس؟ امام۔ ییٚمۍ تمام انبیاہن کیٛاہ کٔر؟ امامت کٔرِن۔ مگر ییٚمہِ ساتہٕ تِم معراجس گٔے، اَتہِ آیَس خوشبوٗ اور دوٚپنَس، یہِ تھٲیزِ یاد، پننِس اُمتس دِزِ دعوت، یُس چانیو اُمتیو منٛز ایمانس پٮ۪ٹھ مضبوٗط روزِ، تِم احکامات کرِ پننہِ زندگی اندر جٲری، نۄم احکامات اللہ تبارک و تعالیٰ ہن اجازت دیُتُس، اور تِمو چیٖزو نِش بچایہِ پنُن پان، نۄمو چیٖزو نِش اللہ تبارک و تعالیٰ ہن منع کوٚرُس، اور تِمن تہِ کرٕ بہٕ پگاہ یِتھی یِتھی انعامات عطا۔ اور تِموٕے منٛز یُس وٕنکیٚس آز بیان اوس، سُہ اوس سوٗدی کاروبار، سُہ اوس سوٗدس مُتعلق۔ میرے محترم دوستو، پنُن پان بچاو سوٗدٕ نِش۔ اور سوٗدُک کٔرۍ مےٚ کینٛہہ چیٖز بیان کہِ یُس زن عموٗماً وٕنکیٚس تہِ چھُ دُنیاہس اندر یِوان لبنہٕ کہِ نۄم زن عام کینٛہہ غریٖب زٔمیٖندار چھِ آسان، تِم چھِ زٔمیٖن ییٚمہِ ساتہٕ تِمن پھل چھِ آسان تتھ وَوُن، بیول چھِ آسان وَوُن، تِم چھِ تَمہِ ساتہٕ مالدارن نِش گژھان اور تِم چھِ تِمن ہٮ۪وان کینٛہہ مال، زٔمیٖن دانہِ زٕ ترٛکھ ہٮ۪نکھ یا تِلہٕ گۄگُل یا کٕنٕک یا باقٕے علاقن اندر، الگ الگ سٹیٹن اندر، الگ الگ علاقن اندر الگ الگ چیٖز چھِ یِوان وۄپداونہٕ۔ پتہٕ اگر سُہ تِمن شرط لگایہِ کہِ بہٕ ہسا دِمو پگاہ ییٚمہِ ساتہٕ بہٕ نِمہٕ، بہٕ کوٗتاہ نِمے؟ زٕ ترٛکھ زیادٕ۔ یہِ تہِ گوٚو، کیٛاہ گوٚو؟ سوٗد۔ اور اتھ سوٗدس مُتعلق فرموو اللہ تبارک و تعالیٰ ہن، "فَأْذَنُوا بِحَرْبٍ"، کہِ تِمن سۭتۍ چھُ اعلانِ جنگ اللہ تبارک و تعالیٰ سُنٛد۔ سُہ چھُ کٕمن؟ کہِ سوٗد نِنہٕ وٲلِس تہِ اور سوٗد رٹن وٲلِس تہِ۔ اور بیٚیہِ چھِو تُہۍ زانان کہِ بینکُک نظام، سُہ چھُنہٕ وَنُن کٲنٛسہِ ضروٗرت، سُہ چھُ ہر اکھ زانان، چاہے سُہ اَن پڑھ چھُ، چاہے سُہ پٔڑیٖن چھُ، سٲری چھِ زانان کہِ لون نیُن یا باقٕے کانٛہہ چیٖز، اتھ سٲرسٕے چھِ تعلقات کتھ سۭتۍ؟ سوٗدس سۭتۍ۔ اور سوٗدس مُتعلق فرموو نبی علیہ الصلوۃ والسلامو، فرمووُکھ، سوٗد کھٮ۪نہٕ وول اور سوٗد دِنہٕ وول، یِتھے کٲٹھۍ سوٗدُک حساب لیکھن وول، تمام تمام چھِ اتھ اندر شٲمِل۔ تِم سٲری چھِ کیٛاہ؟ جہنم خالدین فیہا، اصحاب الجہنم، تِم چھِ جہنمی اور تِم روزن تتھ اندر ہمیشہ ہمیشہ۔ ٹایم ووت اند، صرف کرٕ بہٕ اکھ چیٖز کرٕ بہٕ بیان، یُس زن سانٮ۪ن زندگین منٛز عموٗماً تِمن لُکن اندر تہِ چھِ یہِ چیٖز ہٮ۪کان کُنہِ ساتہٕ گٔژھِتھ، نۄمن زن اگرچہِ بینکس سۭتۍ تِمن کاروبار چھُنہٕ کینٛہہ، مگر اکھ چیٖز چھُ اسہِ اندر گژھان، سُہ گوٚو یہِ کہِ یُس حرام آو کرنہٕ تجارت یعنی سوٗد، سُہ آو تِمن چیٖزن یعنی نۄمن زن أسۍ ناپان چھِ یا نۄم چیٖز أسۍ تولان چھِ، تولن والٮ۪ن چیٖزن منٛز یا ناپنہٕ والٮ۪ن چیٖزن منٛز اگرے انسان اکھ قطرٕ یعنی دۄدٕ اکھ قطرٕ یا زٕ ژور یعنی کھنڈٕ اوٚڑ پاو یا اکھ مۄٹھ اگرے زیادٕ نیوٗ أکۍ انسانن، سُہ چھُ گژھان حرام۔ مطلب، مثال کے طور پر، اگرے أکۍ گرن دیُت بیٚیِس گرس کیٛاہ دیُتُن؟ کھنڈ پیالہٕ۔ اور پگاہ کیٛاہ أمۍ دوٚپ، دوٚپنس، "بہٕ ہسا دِمے ژےٚ کھنڈ پیالہٕ، ژٕ دِ مےٚ اَمہِ کھۄتہٕ کوٗتاہ زیادَے پہمتھ واپس۔ اور یا پگاہ دیٖزِ مےٚ اَمہِ کھۄتہٕ زیادَے پہمتھ واپس، أمِس چھُنہٕ وٕنکیٚس گرِ کِہیٖنۍ کھنڈ۔" یہِ گٔے ہمساے سُنٛد، دوٚپنس، "بہٕ ہسا دِمے اکھ کپ، مگر پگاہ دیٖزِ مےٚ کوٗتاہ؟ اکھ کپ تہٕ اکھ مۄٹھ دیٖزِ۔" یہِ تہِ چھُ حرام۔ یِتھے کٲٹھۍ مثال کے طور پر دۄد، یورٕ دی انسان دۄد، مگر سُہ تھایہِ کیٛاہ، پوٗرٕ تھایہِ نہٕ گِلاس بٔرِتھ کینٛہہ، مگر دَپٮ۪س، "پگاہ ییٚمہِ ساتہٕ ہسا واپس دِکھ مےٚ یہِ دۄد، مےٚ ہسا دیٖزِ کوٗتاہ؟ برابر دیٖزِ۔" تمام تِم چیٖز کوٚر مےٚ تۄہہِ نِش بیان، نۄم زن کیٛاہ چھِ تولنہٕ یِوان یا نۄم زن ناپنہٕ چھِ یِوان۔ تِم چیٖز اگر أسۍ بیٚیِس دِمو اور پتہٕ نِمو أمِس نِش واپس کوٗتاہ؟ اَمہِ کھۄتہٕ ڈبل، تِم سٲری چیٖز کیٛاہ چھِ گژھان؟ حرام چھِ گژھان، تِم چھِ سٲری یِوان سوٗدس اندر شامِل۔ تٔتھۍ منٛز گوٚو اکھ سُہ چیٖز یُس زن عموٗماً چھُ اَسہِ اندر، سُہ گوٚو سۄنس مُتعلق۔ کہِ بسا اوقات چھِ أسۍ کٲم کران، اَسہِ چھُ آسان گرِ سۄن، سُہ چھُ آسان وۄنۍ پرٛون سۄن، پتہٕ چھِ أسۍ نِوان سۄنرِس نِش، أسۍ چھِ دپان کیٛاہ کہِ یتھ دِ سا مےٚ بدل سۄن۔ یا دِ سا مےٚ بدل سۄن۔ مگر سون سۄن چھُ آسان کٔژ تولہٕ؟ 10 تولہٕ یا 10 گرام چھُ آسان سون سۄن۔ اور پتہٕ ییٚمہِ ساتہٕ أسۍ یہِ سۄنُر واپس چھِ دِوان سۄن، یہِ کوٗتاہ چھِ اَسہِ دِوان؟ 9 گرام۔ کیٛازِ؟ پرٛٲنِس سۄنس تہٕ نٔیِس سۄنس چھِ تھوڑا ریٹس منٛز گژھان فرق۔ تَمہِ اعتبار چھِ اَسہِ یہِ کوٚت دِوان؟ 9 گرام چھِ دِوان سۄن۔ حالانکہ سون سۄن کوٗتاہ اوس؟ 10 گرام اوس۔ اور أمۍ کوٗتاہ دیُت اَسہِ واپس؟ 9 گرام۔ یہِ تھٲیزیو یاد، یہِ تہِ چھُ سوٗدس اندر یِوان شٲمِل۔ کہِ تِم چیٖز، مثال، دانٮ۪س بدلہٕ دانہِ، تِلہٕ گۄگلس بدلہٕ تِلہٕ گۄگلہٕ، دۄدس بدلہٕ دۄد، سۄنس بدلہٕ سۄن، چاندِ بدلہٕ چٲنٛدۍ، یہِ پانہٕ ؤنۍ مول تول کرُن، مگر کیٛاہ؟ زیادتی سان، زیادتی سان یہِ مول تول کرُن۔ اور یہِ تہِ چھِ کتھ اندر یِوان؟ سوٗدس اندر۔ اور یہِ اتھ منٛز تہِ چھِ تِم لُکھ شٲمِل گژھان، یِمن مُتعلق پانہٕ فرموو اللہ تبارک و تعالیٰ ہن کہِ تِم مُسلمان آسنہٕ باوجوٗد، تِم مومِن آسنہٕ باوجوٗد، تِم نا یِنو نہٕ پگاہ نبی علیہ الصلوۃ والسلام سُفٲرشہِ منٛز تِم لُکھ کڑنہٕ کینٛہہ، یِم لُکھ کیٛاہ آسن؟ سوٗدی کاروبار آسن۔ نبی علیہ السلام سُفٲرِش گژھِ، یہِ قبوٗل کرنہٕ تمام مُسلمانن مُتعلق، مگر سُہ گژھِ تتہِ تہِ محروٗم، سُہ گژھِ نبی سٕنٛز شفاعت نِش سُہ شخص محروٗم یُس کیٛاہ آسہِ؟ سوٗدی کاروبار آسہِ کران۔ وۄنۍ وَنہٕ بہٕ صرف کہِ اگرے اِنسانس یُتھ معاملہٕ پیٚیہِ، سُہ کیٛاہ کرِ؟ اگرے اَسہِ مثال کے طور پرٛون سۄن چھِ، أسۍ نِمو سۄنرِس نِش، تٔمِس دَپو، اَسہِ دِ سا گۄڈٕنٮ۪تھ اَمِچ قۭمَتھ، چاہے پَتہٕ سُہ اَسہِ سُہ تَمِچ قۭمَتھ کوٗتاہ، 10,000 رۄپیہِ دِ، پَتہٕ اَنو تِمنٕے 10,000 نوٚو سۄن، یہِ چھُنہٕ تیٚلہِ گژھان سوٗدی کاروبارَس منٛز شٲمِل کینٛہہ۔ مگر اگر أسۍ کیٛاہ کَرو، أسۍ دِمو تٔمِس سۄن، تِم چھِ 10 گرام سۄن، تٔمۍ دیُت اَسہِ تورٕ واپَس 9 گرام، دوٚپُن، ہے، 1 گرام ہسا چھَنیوُے اَتھ، کیٛازِ چون چھُے پرٛون، میون ہسا چھُ نوٚو۔ تیٚلہِ چھُ سۄن رَٹَن وول تہِ اور دِوَن وول دۄنوَے کَتھ اَندَر گژھان؟ سوٗدَس منٛز۔ مگر اگر أسۍ کیٛاہ کَرو، گۄڈٕنٮ۪تھ دَپوس، ژٕ نہِ سا میون سۄن، تٔمۍ نیوٗ سون سۄن 20,000، یعنی نَیہِ ریٹہِ اعتبار، تٔمۍ دِژ اَسہِ کَم ریٹ، مگر کۭتِس نیوٗن؟ 20,000۔ اور پَتہٕ ہٮ۪مو أسۍ أمِسٕے نۄمَن 20,000 نوٚو سۄن، یہِ چھُ گژھان جٲیِز۔ اللہ تبارک و تعالیٰ بچِن اَسہِ سوٗدی کاروبارو نِش۔